ییٚلہِ پیٖر مہر علی شاہ گولڈوی رحمت اللہ تعالیٰ علیہ سۭتۍ اکھ شخص آو مُناظرٕ کرنہِ، ییٚتہِ چھُوا مُناظرٕ کران کران گوٚو دوٚپنس حضرت پیٖر مہر علی شاہ گولڈوی رحمت اللہ علیہ، دوٚپنس حضرت تُہۍ حظ گٔیوٕ ناکام، تۄہہِ میلیوٕ شِکستہٕ، اَسہِ حظ دِتۍ دلٲیِل، تُہۍ ہیٚکِو نہٕ سٲنۍ دلٲیِل رد کٔرِتھ. پیٖر مہر علی شاہ گولڈیَن فرمووُس رحمتہ اللہ علیہ، یہِ کوٚرُتھ ژےٚ فٲصلہٕ، وٕچھو خۄداے کیٛاہ کَرِ، وَتھ نیر. یہِ کوٚرُتھ چون فٲصلہٕ چھا ضروٗری چَلہِ. پیٖر مہر علی شاہ گولڈ ییٚلہِ فرمونَس نیر وَتھ نیر، یُتھُے سُہ تھوٚد ووٚتھ تٔمِس تُل یَزارٕے نیٖرِتھ پانَے، لُنٛگۍ یۄس سۄ لٲگِتھ کِنہٕ پٲجام، یہِ تُج پانَے نیٖرِتھ. اَب بَتاو، فقیٖری عٲلِمَن چھُ عٲلمہٕ دفتر، فقیٖری عٲلِمَن چھُ تاج بَرسَر، چھَنہٕ یَپان با فقیٖرَن قٕصہٕ خٲنی. ییٚتہِ چھُوا یُس مےٚ یہِ زیرِ سۭتۍ تُل، أمِس چھُنہٕ پانَس پَتہٕ، یَتھ وَنان تصرُف. کیٛاہ وَنان؟ وٕچھ کیٛاہ لیکھان، دَپان خلیفہ را کہِ خلافت من نمایت در اشیاء زمین تصرُف کُنند، تصرُف کُنند وچو تصرُف در اشیاء زمین بدون تصرُف در اسما بے آ اشیاء کہِ مربوط بہ آسما است متصور نیست پس ہر چند آ خلیفہ از عناصر زمین پیدا شود و در محل کونو فساد ساکن و مستقر گردد اما دروے روح آسمانی نیز خواہم دمیدے کہ بسبب آرو برسکانی آسمان و موکلا. اللہ اتہِ چھُنہٕ اولیاء نیبر کِہینۍ، یہِ چھُ لیکھان یِمن خۄداے سٕنٛدٮ۪ن خلیفن اولیاہن، یِمن چھُ زٔمیٖن چٮ۪ن چیٖزن منٛز تصرُف کرُن، زٔمیٖن کٮ۪ن چیٖزن منٛز تصرُف کرُن، اور یِمن چھِ خلافت آمٕژ عطا کرنہٕ نیابت، نہ کہِ زٔمیٖن سٕے یوت منٛز، برسُکانہِ آسمان، آسمانس منٛز تہِ چھِ یِمے خلیفہٕ. ییٚتہِ چھُوا کِنہٕ نہ؟ آج پتہ چلا شرک کی مشینے آن کرو، فتوا کی مشینے آن کرو، شمس آباد کے جوانوں پر فتوا نہ لگانا، قادری پر فتوا نہ لگانا، فتوا لگانا ہو تو شاہ عبدالعزیز محدث دہلوی پر فتوا لگاؤ فتوا. وٕنۍ چھُ جوان وَنان ہے ؤلی کیٛاہ کَرِ زٔمیٖنَس منٛز، شاہ عبدالعزیٖز محدث دہلوی لیکھان زٔمیٖن سٕے یوت منٛز کَتہِ آسمانَس منٛز تہِ ہیٚکہِ کٔرِتھ، پَتھ سا چھے رٲومٕژ بڈگامہِ کیٛاہ، نژنُے یوتاہ چھُتھ وُہَن ؤرۍیَن کوٚرمُت بڈگامہِ کیٛاہ، واپَس پھیر بڈگامہِ کیٛاہ، واپَس پھیر بڈگامہِ کیٛاہ، واپَس پھیر، کَتہِ چھُکھ، کَتھ دَسترخانَس پٮ۪ٹھ چھُکھ کھوٚتمُت، اَتھ وٕچھ زِ اَنٛد کَتہِ چھُے، اَنٛد اوسُس کَتہِ چھُ یَتھ دَسترخانَس، ییٚتہِ چھُوا دَپان تَمے تھوٚو خۄدایَن یِمَن اولیاہَن جِسم یورُک روح تورُک، برسُکانہِ آسمان، یِم چھِ آسمانَس منٛز روزَن والٮ۪ن تہِ خلیٖف، تِمَن پٮ۪ٹھ چھِ یِم خۄداے سٕنٛدۍ، بہٕ تہِ بوز بہٕ تہِ بوز، وَ موکلا کَراکِب، تارکَن تہِ چھِ یِمَے خۄلفا،
السلام. یہ تو موکل سنا منا موکل کیا موکل اصلی شی لفظ موکل موکل یعنی کشیمن کا معاملہ حوالہ کرنا یہ انزرز پانے اتھ پڑ وکیل شیس پن مقدم پشراوان یا سدی پوز کرت ثابت اتھے پٹ اللہ پاکن بے شمار موکل تھیمت تمن موکلن تش افسر یم اولیاء کوشر سبق پھر واپس علمدار سن سبق پھر واپس نچی حالات بدل گھن ول بزان ظاہر بوتن ون ظاہر بوتن ونان جادوگر اس کیا ونو البتہ تجرب کس بنیاد پہ کت کر تاریخ نا بروٹ کن نیز حکمرانی نمایت نیز حکمرانی نمایت از تان سو ونان کس نش بوزون ونیک تان سو ونان ہو اکھا گئی ظاہری حکومت اکھا گئی ظاہری بادشاہت ات من پرائم منسٹر چیف منسٹر پریسیڈنٹ ہوم منسٹر بار بار اوسو ونان بیاکھا گئی باطنی حکومت اوسو ونان آج پتا چلا یہ قادری کے نفس کی گڑی ہوئی بات نہیں ہے یہ شاہ عبدالعزیز محدث دہلوی نے آخر پر لکھا نیز حکمرانی نمایت ہم سے حکومت کران نت کڑ قرآن مجید کی آئے مبارک نیبر قرآن مجید مز نوز باللہ نتوان خلیف کس ونان نائب کس ونان نیابت کیا گئی خلافت کیا گئی ہاں یہ چکا جوانا یہ مکر مخالفت کون اس پان وہیں کت کر بڈگام کیا واپس پھیر اوڑ سوزت اسلام آباد اوڑ سوزت سری نگر پان رود خالی خالی رود جوانو اٹھو یہ قادری کے گھر کی آواز نہیں ہے مجھے مصطفیٰ کے حدیث کی قسم ہے قادری نکلتا نہیں نکلتا قادری کو اٹھایا گیا قادری کو نکالا گیا جوانوں اس لیے کہتا ہوں اٹھو گر گر اٹھو گلی گلی اٹھو کوچا کوچا اٹھو اور ہر گلی ہر محلہ ہر گھر ہر مسجد ہر بازار ہر کوچا یہ نعرہ گونجنا چاہے ذمہ دار بادشاہ